اللہ علیہ وسلم۔ خدایا، پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بہار۔ پرٛٮ۪تھ جوانَن رَچھُن از زہر بلا۔ خدایا، یِمن اولاد دِتِتھ، یِمن اولاد دِتِتھ، تِمن کر رٲچھ تہٕ رفاقت۔ یِم بے اولاد، تِمن کر اولاد صالح عطا۔ یہِ چھُ مٲلِس ماجہِ سہارٕ آسان۔ مٲلِس ماجہِ ہُنٛد اُمید چھُ یہِ نیٚچوٗ آسان۔ بالکل دود دگ آسہِ، کینٛہہ تہِ آسہِ، أمِس مٲلِس ماجہِ چھُ یقیٖن آسان، یقیٖن آسان۔ اگر روتُل تہِ آسہِ، روتُل تہِ آسہِ، یہِ ہا وۄتھِ، یہِ نِیہِ مےٚ کُنہِ جایہِ۔ یقیٖناً صاحبِ دگ چھُو سٲری وٕنکیٚس، چھُنہٕ دگ چھُو دِلَن۔ دگ چھِ تیٚلہِ دِلَن وۄتھان، ییٚلہِ عزیٖز درٛاے، عزیٖز درٛاے۔ جگرُک حصہٕ چھُ آسان مٲلِس ماجہِ ہُنٛد اولاد۔ یہِ چھُ سورُے مول موج أمۍ سٕنٛدِ خٲطرٕ سورُے کینٛہہ کران۔ اگر یہِ غلط تہِ کرِ، یہِ چھُ سورُے نِباوان، سورُے ژھۄپہٕ کران۔ سورُے کینٛہہ کرِ مول موج برداشت، سورُے کینٛہہ، مگر یہِ اولاد سُنٛد شۄنٛگُن پانَس برٛونٛہہ چھُنہٕ أمِس برداشت۔ آو وۄنۍ موضوع اَتھ واتنَس۔ بہٕ کیٛاہ تسلی دِمہٕ؟ أسۍ چھِ تسلی لبان کربلاہَس منٛز۔ أسۍ چھِ دِل واتناوان کربلا، تٔتی چھِ اَسہِ سارنٕے میلان تسلی۔ کربلٕچ پوتٕر ماجہِ کٔرِوکھ یاد، کربلٕچ پوتٕر مٲلۍ کٔرِوکھ یاد۔ بہتریٖن تسلی چھِ علی اکبرُن تسلی عزادارُن۔ شامَن ییٚلہِ شامِ غریٖبا ووت، کٕہٕنۍ اوس نہٕ أمِس ماجہِ۔ تُہۍ آو یِمَن تسلی دِنہِ، یِمَن پوتٕر مالٮ۪ن، پوتٕر ماجٮ۪ن، یَتھ محلَس، ییٚمہِ کٮ۪ن جوانَن، عزادارَن، کیٛازِ یِمَن لٔڑکَن سۭتۍ آسہِ ہے یہِ وۄتھان بیٚہوان۔ بہٕ وَنہٕ پَنُن، أسۍ چھِ زیادٕ منٛزٕ منٛزٕ کرکٹ ٲسۍ گِنٛدان، یہِ اوس اَسہِ سۭتۍ وابستہٕ آسان۔ ییٚلہِ زٔمیٖن ژٔج گرِ نیٖرِتھ، تِکیٛازِ أمِس اوس میٲنِس لۄکٹِس بٲیِس تہِ زیادٕ پَہمَتھ برادٔری۔ فون کرہوس، کینٛہہ کرہوس، کُنہِ تہِ جایہِ کینٛہہ آسہِ ہا، یہِ اوس برونٛہہ برونٛہہ آسان۔ مگر خۄدایَس اوس کیٛاہ تام بدلٕے منظوٗر آسان۔ یُتھُے شامَن تنہا روٗز علی اکبرٕنۍ دٮ۪د، اکھ زٕ بند تسلی واپس۔ ودان بابا قیامس تام پرارے۔ اوترو مےٚ وَن سا موج کَتہِ چھِ وَدنَس تھکان۔ در دِل پوترو۔ بابا گرٕکۍ خاندار وداے تہٕ موج۔ عزادارو، اگر سٲرسٕے سلطان محلس ژھٲنٛڈِو وٕنکیٚس، یہِ کُنہِ دلاور حسین، یہِ کُنہِ عزادار، یُس درٛاو، سُہ چھُنہٕ اَتہِ۔ آ، مےٚ وَن سا، مےٚ ما چانہِ برونٛٹھ گژھنَے پوٚترو۔ اَتھ وَدنٕچ آواز آو۔ وَلہٕ سا یِم دوس عزیٖز ژھانٛڈان چھی پوٚترو۔ دَپان سُہ سون رفیٖق بوے کوٚت گوٚو پوٚترو۔ عزادارو، مٲلِس چھُ والُن۔ مےٚ آیم دۄترٕ۔ ییٚلہِ تنہا چھِ، اَمہِ برونٛٹھ چھِ یِم وۄنۍ چھِ دٔچھِنۍ کھووُر دِوان۔ مےٚ وَن پوٚترو، بہٕ چھَسَے تنہا۔ اے عزیزانِ دل، یِمن جوان نیران، اے یتھ سٲنِس علاقس ترٛٲیا کمٕے جوان، اے یتھ سٲنِس علاقس ترٛٲیا کمٕے جوان، مگر یہِ فداے علی اکبرس، یہِ فداے علی اکبرس، بہٕ چھَسَے تنہا۔ خدا دِنو صبر، ووٚنمو بس۔ مےٚ وَن پوٚترو، مےٚ وَن ماجَن چھا۔ یِم زٕ بند ون بس، خدایا، أمۍ سٕنٛدِس مٲلِس ماجہِ کر صبرِ جمیٖل عطا۔ أمۍ سٕنٛدٮ۪ن دوستن، اقاربن، رشتہٕ دارن، خدایا، شفیع علی اکبر علیہ السلام۔ یقیناً، یقیناً چھُ یہِ دود مٔشِتھ گژھُن سخت۔ اتھ چھُنہٕ کٕہٕنۍ شک۔ أمۍ سٕے علی اکبرن تہِ چھُ یہِ ساروی کھۄتہٕ سخت۔ تِکیازِ أسۍ زانو پانہٕ، یِتھُے أسۍ پۄپھتُر بوے گُزریو حٲج مالس منٛز جوان آزاد۔ یہِ دود چھُنہٕ واللہ بَلان، مگر خدایا، شفیع چھے جناب زینب بے کسی۔ شفیع چھے جناب زینب۔ یتھ مالس کر صبر جمیل عطا۔ أمۍ سٕنٛدٮ۪ن لوارکیٖنن کر صبر جمیل عطا۔ بس یِم زٕ بند۔ یِہوٚے موج ودان۔ ودان نہ سا موج، نہ سا موج لٔجیو ژٕ متہٕ۔ اگر نہٕ تۄہہِ کِہیٖنۍ یاد یی، علی اکبرس سوٗزِو نا۔ نہ سا موج لٔجیو ژٕ متہٕ۔ ژیرِ کُن وٕچھان، زُو نیرِ موج لٔبیو۔ آ، ژٕ کۭژاہ قبر کڑکھ دردِلو۔ یِمن مےٚ رچھو حضرت قاسم، نہ سا موج، نہ سا موج لٔبیو۔ بہٕ وٕچھٕ ہا کیُتھ مہراز گوکھ پوٚترو۔ سا قیامت تام پھیوٗر۔ اے کُس آسہِ تٔمِس مہرازس سۭتۍ؟ اے کُس آسہِ کربلہٕ مہرازس سۭتۍ؟ مےٚ میٚژ گٔیم، مےٚ میٚژ گٔیم، مےٚ میٚژ گٔیم چٲنِس۔ اے پوٚترا، بہٕ وَنَے نا ژےٚ کیٛاہ گوٚو؟ مادر گوٚو، یہِ پوٚتُر دود، ماجن چھُ کران بے کس۔ والان گوٚو، پوٚتُر دود ماجن والان۔